وٕنکٮ۪ن چھِ ژھانٛڈان، شہرٕکۍ ژھانٛڈان، گامٕکۍ ژھانٛڈان، کَتھ پَتہ کینٛہہ۔ مگر دَپان اوس مےٚ مول جنت گار، دَپان اوس، اَسہِ ہسا چھِ لڑٲے چھِ کران گرٕ نفر زٕ۔ اہن حظ۔ بیٛاکھ چھُس دَپان، ہے، بہٕ کیٛاہ کرٛال چھُسا؟ یَتھ چھُ مِلاوٹہٕ بغٲر اوس، یَتھ چھُ پٮ۪ٹھ تہِ میٚژٕے۔ ناکَے چھُکھ نظر کَتھ کیُتھ۔ تہٕ نہ اوس دۄدا کُنہِ، نہ اوس دَگا کُنہِ پرٛانٮ۪ن۔ اَمِچ خٲصیت کیٛاہ؟ السلام علیکم ورحمۃ اللہ۔ آز ہاوو تۄہہِ أسۍ سُہ کارخانہٕ یُس کٔشیٖرِ ہٕنٛدٮ۪ن ساروی کھۄتہٕ پرٛانٮ۪ن کارخانن منٛز شٲمِل چھُ۔ ؤلِو، آز ہاوو تۄہہِ أسۍ کرٛالہٕ وان۔ یتھ کرٛالہٕ وانس منٛز ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھےٚ مخصوٗص میٚژ، یتھ یِم ٹیٖنٛگ ہی بناونہٕ چھِ آمٕتۍ، تہٕ یہِ چھِ بڑٕ تیار یِوان کرنہٕ بڑٕ محنتہِ سان۔ یہِ کِتھ کٔنۍ چھِ تیار یِوان کرنہٕ، اتھ کۭژاہ محنت چھِ لگان، تہِ تہِ وٕچھو۔ تہٕ یپٲرۍ چھُ مین کارخانہٕ یُس ییٚمہِ کرٛالہٕ وانُک چھُ، یِم چھِ بانہٕ تھُرمٕتۍ، تہٕ بِگوارِ چھِ اتھ منٛز، تہٕ اتھ منٛز چھِ اسہِ یِم نارِ، دۄدٕ وارِ، تہٕ ہُپٲرۍ چھِ اسہِ باقٕے باقٕے یِم آیٹم، یپٲرۍ تہِ چھِ دۄدٕ وارِ، تہٕ یپٲرۍ چھُ یہِ کارخانہٕ چلاون وول اسہِ اکھ کٲرۍ گر، اکھ مٲہِر۔ تہٕ یِمن سۭتۍ کرو کتھ۔ تۄہہِ کیٛاہ حظ چھُ اسمِ شریٖف؟ مےٚ حظ ناو غلام قٲدر کُمار۔ تۄہہِ کوتاہ وقت گوٚو یہِ کٲم کران؟ نہ حظ، وُمبر، اَسہِ چھُنہٕ پوٚرمُت کوٚرمُت کِہیٖنۍ، أسۍ چھِ أتھۍ کارَس پٮ۪ٹھٕے پَلیمٕتۍ۔ اہن حظ۔ آ۔ تہٕ ییٚتہِ چھِ أسۍ وٕچھان، یہِ چھو تۄہہِ نٔو ٹیکنالجی استعمال کٔرمٕژ۔ یہِ چھِ نٔو ٹیکنالجی استعمال أسۍ پاورَس پٮ۪ٹھ۔ اہن حظ۔ نَتہٕ ٲسۍ اَتھٕ سۭتۍ پَکناوان أسۍ۔ ژرٛٹۍ۔ ژرٛٹۍ، تَتھ چھِ وَنان ژرٛٹۍ۔ اہن حظ۔ تَتھ اوس لَگان چوپَٹ، تَتھ چھِ لَگان لوٗر، تَتھ وَنان ژرٛٹۍ لوٗر، تَتھ لَگان چھِ ژھیٖپَن۔ اہن حظ۔ ییٚمہِ سۭتۍ کانٛہہ، بیٚیہِ چھِ لَگان ہُم زٕلٕنۍ، اہن حظ۔ ییٚمہِ سۭتۍ بانہٕ زٕلو۔ یُس تۄہہِ یہِ ٹیکنالجی ہُنٛد استعمال چھُ کوٚرمُت، پاورَس پٮ۪ٹھ یہِ سسٹم چلاوان چھُ، اَتھ کوتاہ وقت گوٚو؟ اَتھ حظ گٔے کَمٕے 2 ؤری اَسہِ۔ اچھا۔ مگر گوٚمُت چھُ زیادٕ۔ اَسہِ نِش وٲژ یہِ، اَسہِ اوس نہٕ یہِ صوٗرتھا کینٛہہ، أسۍ اَنہاو یہِ۔ تہٕ اَسہِ پونٛسہٕ ٲسۍ کَم پَہَن، اَسہِ چھُ شُرۍ عیال سٮ۪ٹھاہ پَہَن خۄدایَن سوٗزمُت۔ پَتہٕ کوٚر اورٕ یورٕ کینٛہہ تہٕ أنۍ یہِ 11,500 مےٚ۔ اہن حظ۔ دِلہِ اَننٲو۔ اہن حظ۔ تہٕ نَتہٕ چھُ ووتمُت یہِ برونٛٹھ پٮ۪ٹھَے۔ تۄہہِ ما گژھان کُنہِ جایہِ پنٛنِس ذہنَس منٛز یہِ، نہ، یہِ کار چھُ وۄنۍ ترٛاوُن لایق ووتمُت، اَمہِ سۭتۍ چھَنہٕ یہِ گژھان، اوزکہٕ چھُنہٕ ہٮ۪کان کَم یِتھ؟ نہ حظ، اوزکہٕ چھُنہٕ ہٮ۪کان کَم یِتھ، مگر اَسہِ چھُ شُکُر رۄبَس کُن، یَتھ چھِ برکت۔ اہن حظ۔ اگرے کَمٕے کَرو، یَتھ چھِ برکت۔ اہن حظ۔ یہِ پونٛسہٕ لَگہِ خانہ کعبَس لِونَس۔ یہِ چھُ، اَتھ چھُنہٕ کینٛہہ مِلاوٹُک کینٛہہ چھُنہٕ کینٛہہ یہِ۔ نہ چھُ رُشوٕ، نہ چھُ کینٛہہ، یہِ چھُ مِلاوٹہٕ بغٲر۔ اچھا، حٲج صٲب، تۄہہِ چھُو بچہِ نٮ۪بر درٛامٕتۍ، ماشاء اللہ، اللہ تعالیٰ تھٲینکھ سلامت، تِمو وُچھ دُنیا۔ تِمو وُچھ دُنیا۔ تہٕ تِمن ما گژھان احساسِ کمتری کُنہِ جایہِ زِ سون باب صٲب چھُ یہِ کار کران؟ تِمن ما گژھان سُہ کمتر پنُن پان تِم مانان کُنہِ ساتہٕ، یا تۄہہِ ونان، "نہ، وۄنۍ گوٚو سٮ۪ٹھاہ، وۄنۍ ترٛٲیِو یہِ کار"؟ نہ حظ، ونان حظ چھِ، مگر اگرے کانٛہہ لڑٲے چھِ کران گرٕ نفر زٕ، اہن حظ۔ بیٛاکھ چھُس دَپان، "ہے، بہٕ کیٛاہ کرٛال چھُسا؟" اہن حظ، یہِ کیٛاہ دٔلیٖلہ چھِ؟ یہِ چھِ کرٛال، یہِ چھِ نرم۔ اگرے کرٛالَس بدرٕ تہِ وَنو، سُہ چھُنہٕ یورٕ بِچور وَنان کُنہِ تہِ جایہِ کینٛہہ۔ سُہ آسہِ ییٚتہِ آسہِ، تَتہِ آسہِ۔ کرٛال چھُنہٕ بِچور، سُہ چھُ نرم۔ اَمہِ نرمی ہُنٛد وجہ کیٛاہ؟ نرمی ہٕے چھِ، نرمی ہیٚکہِ میٚژ۔ دَپان اِنسان چھُ بَنیومُت میٚژے، میٚژ تہِ چھُنہٕ بَنیومُت، یہِ چھُ بَنیومُت سُرَس۔ وۄنۍ چھِ أسۍ دَپان کٲشِر پٲٹھۍ، أسۍ حظ بَنے میٚژِ منٛزٕے، میٚژِ منٛزٕے یُن تہِ، میٚژِ منٛزٕے گژھُن تہِ، میٚژِ ہُنٛدُے کھٮ۪وان تہِ۔ تَلہٕ تہِ میٚژٕے، تَتھ پٮ۪ٹھ تہِ میٚژٕے۔ ناکَے چھُکھ نظر کَتھ کیُتھ۔ صحیح۔ تہٕ یِہوٚے اوس اکھ وجہ سانٮ۪ن یِمن پُرکھن ہُنٛد صحت مند آسنُک۔ تِم ٲسۍ میٚژِ ہِنٛدنٕے بانن منٛز کھٮ۪وان چٮ۪وان تہِ۔ میٚژِ ہِنٛدی بانن منٛز ٲسۍ رَنان تہِ، کھٮ۪وان تہِ، شیہران تہِ، پاکناوان تہِ۔ اہن حظ۔ تہٕ نہ اوس دۄدا کُنہِ، نہ اوس دَگا کُنہِ پرٛانٮ۪ن۔ اہن حظ۔ وۄنۍ ییٚلہِ آیہِ یہِ خۄراسان آو، سٹیٖل آو، ترٛام اوس ٲستھٕے، أمۍ تُل لٲدۍ زبردست۔ اہن حظ۔ أمۍ تُل، چھٲتۍ گٔے خراب، میادٕ دٲدۍ ؤتھۍ اَمے سۭتۍ۔ یَتھ چھُ مِلاوٹہٕ بغٲر اوس، یَتھ چھُنہٕ کانٛہہ ڈِفکَلٹی نیران اورٕ کینٛہہ۔ خۄراسانَس چھُ نیران سُہ زَسُد، اہن حظ۔ سٹیٖلَس تہِ نیران زَسُد۔ اہن حظ۔ أنِکھ پلاسٹک چیٖز تہٕ سُہ تہِ مُضِر زبردست۔ اہن حظ۔ تمام پلاسٹک چیٖز مُضِر۔ وۄنۍ گوٚو یہِ چھُ ساینس وۄنۍ وَنان۔ اہن حظ، وۄنۍ چھُ، وۄنۍ ییٚلہِ خرٲبی گٔے۔ پُرکھن ٲس پَے برونٛٹھٕے۔ یہِ کُنہِ علمہٕ ورٲے تہِ۔ اہن حظ، یہِ وۄنۍ مگر تِمن ٲس بصارت۔ صرف ووٚتھ یِموٕے بانو سۭتۍ یِم دٲدۍ۔ بیٚیہِ ووٚتھ مِشیٖنو سۭتۍ۔ بیٚیہِ ووٚتھ اَمہِ پاورٕ سۭتۍ، یِم رایِس کُکرَن منٛز رَنان چھِ، کھٮ۪وان چھِ، أمۍ تُلۍ دٲدۍ۔ یہِ چھُنہ خۄراسانٕے یوت سورُے۔ یہِ کتٕر گٔے گٹھ۔ وۄنۍ آو یہِ وارٕ مارٕ آو بیٚیہِ۔ وٕنکٮ۪ن چھِ ژھانڈان، شہرٕکۍ ژھانڈان، گامٕکۍ ژھانڈان، کترِ بانہ گوٚژھ۔ مگر اتھ چھُنہٕ کرن وول وۄنۍ کٕہٕنۍ۔ کٕہٕنۍ۔ یِمو نَیو نَیو ہیوٚچھ نہٕ یہِ کینٛہہ۔ یِم چھِ وارٕ کارٕ پران۔ حٲج صٲب، مےٚ چھُ بوٗزمُت، ییٚمہِ ساتَن برٛونٛہمِس زمانَس منٛز خانٛدر چھُ اوسمُت آسان، تِم ٲسۍ دِوان باضٲبطہٕ آرڈر؟ اہن حظ، کرٛالَس، کرٛالَس۔ بانہٕ تھوٚر سان۔ اہن حظ، اگر أسۍ تۄہہِ چھا پننٮ۪ن نظرن منٛز یہِ زانٛہہ یا اَمِچ کانٛہہ یاد ییٚمہِ ساتہٕ؟ بہٕ چھُس وٕنکٮ۪ن 55 وُہُر، مےٚ چھَنہٕ یہِ پَتہ کینٛہہ۔ مےٚ چھَنہٕ تہِ پَتہ کینٛہہ، مگر دَپان اوس مےٚ مول جنت گار، دَپان اوس، اَسہِ ہسا ٲسۍ آرڈر دِوان، أسۍ ہسا ٲسۍ ترٛامہِ بَناوان ژٕ نفرٕنۍ، أسۍ ہسا ٲسۍ دیگہٕ بَناوان یِم بَتہٕ رَننہٕ خٲطرٕ، اہن حظ۔ چاے کرنہٕ خٲطرٕ پٔتلہٕ۔ تیٚلہِ ٲسۍ ساتھ نامہٕ ہٮ۪وان أسۍ کرٛالسٕے، أسۍ کَتھ ڈیٹَس پٮ۪ٹھ کَرو۔ تِم گٔیے پیالہٕ تِہِنٛدۍ، بَتہٕ کھٮ۪نٕکۍ بانہٕ تِہِنٛدۍ، ترٛامہِ ژٕ نفرٕنۍ ترٛامہِ ٲسۍ بَناوان۔ تہٕ پَتہٕ تہِ یہِ خۄش اوسُکھ گژھان، تہِ ٲسۍ تِمَن دِوان۔ وقت تہِ اوس تیُتھُے۔ اہن حظ۔ تیٚلہِ ٲسۍ 10 رۄپیہِ ٲس وٕنکیٚنُک 1000۔ أزکِس پونٛسَس چھے نہ برکت نہ کینٛہہ۔ وٕنکیٚس یُس تُہۍ میٚژ یہِ استعمال چھِو کران؟ یہِ حظ چھِ أسۍ اَنان ہیرٕ بوچھِ باغو منٛز، تَتھ وَنان بوٗژ۔ اہن حظ۔ تَتہِ ٲسۍ اَنان باغو منٛز، تَتھ بَنٲیِکھ ژوٗنٛٹھۍ باغ۔ وۄنۍ چھَنہٕ یہِ استعمال خٲطرٕ گژھان تَتہِ کینٛہہ، تَتہِ بَنٲے باغ۔ وۄنۍ چھُنہٕ دِوان کینٛہہ یہِ۔ یَتھ ژیٚٹہِ پٮ۪ٹھ واتنَس تامَتھ کۭژاہ محنت چھِ اَتھ میٚژِ لَگان؟ اَتھ چھِ لَگان 100 دَلہٕ، 100 دَلہٕ برابر۔ گۄڈَے گٔے تَتہِ گٔے اَنٕنۍ، تَتہِ گٔے ژارٕنۍ، پَتہٕ گٔے اَنٕنۍ ٹرٛیکٹَرَن منٛز، پَتہٕ گٔے واتناوٕنۍ میٚژِ کھٔلِس پٮ۪ٹھ، تَتہِ گٔے ژارٕنۍ، ہۄکھناوٕنۍ، پَتہٕ گٔے أسۍ چوب دِنۍ، پَتہٕ گٔے چھانہِ کَڑٕنۍ، پَتہٕ چھِس بَناوُن اوٹ ہیوٗ، پَتہٕ چھِ چھانان، چھٲنِتھ چھِ ترٛاوان آب، آب ترٛٲوِتھ چھِ گٔے زٮ۪وٕنۍ رَژھ کھنٛڈ، پَتہٕ گٔے مَنٛڈٕنۍ کھورو سۭتۍ، پَتہٕ گٔے تھاوٕنۍ دۄن دۄہَن یا دۄہَس أنٛدرٕ کَنۍ پَردَس تَل۔ پَتہٕ ییٚلہِ سُہ زیٚیہِ، پَتہٕ گٔے صُبحن بیٚیہِ لاگٕنۍ یہِ مَنٛڈٕنۍ۔ پَتہٕ گٔے وَلٕنۍ، وَلٕنۍ بَناونہِ گٔے اَسہِ میٚژِ۔ پَتہٕ گٔے ترٛچہِ پٮ۪ٹھ لَدٕنۍ تہٕ تھُرٕنۍ۔ پَتہٕ گٔے تھُرِتھ یہِ زٕلٕنۍ وارٕ کارٕ۔ پَتہٕ گوٚو تاپَس ترٛاوٕنۍ۔ اچھا۔ تاپَس ترٛٲوِتھ گوٚو پَتہٕ رنٛگ دیُن۔ رنٛگ دِتھ گٔے، یِم گٔے زٕلٕنۍ گۄڈٕ۔ پَتہٕ گٔے رنٛگ دیُن، رنٛگ دِتھ گوٚو پَتہٕ کوندِ لاگٕنۍ۔ اَدٕ واتہِ خٔریٖدارَس نِش۔ ییٚمہِ سۭتۍ تُہۍ یہِ کَٹ چھِو دِوان، اَتھ کیٛاہ چھِ وَنان، اَتھ بانَس؟ اَتھ چھِ وَنان ژھیٖپَن۔ ژھیٖپَن۔ یہِ اَتھَس منٛز تُلوٕ تۄہہِ یہِ تَتمہٕ۔ اَہَن حظ، آ۔ یہِ کیٛاہ قٕصہ چھُ؟ اَتھ وَنان نِشان ترٛاوان، اَتھ وَنان پھٔلۍ درٕکٔٹ أسۍ کٲشِر پٲٹھۍ۔ اچھا، یہِ کیٛاہ یہِ پَن ہیوٗ؟ یہِ گوٚو بُرزٕ۔ اچھا، بُرزٕ سۭتۍ کیٛاہ چھُ گژھان؟ بُرزٕ چھُ گژھان صاف۔ یہِ چھُ بُرزٕ دِوان، اَتھ چھُ گژھان صاف۔ یہِ کیٛاہ، یہِ گوٚو بٲڑ وَنان یَتھ۔ اچھا۔ یَتھ وَنان چھِ بُرزٕ۔ اَہَن حظ۔ یَتھ وَنان ژھیٖپَن۔ ژھیٖپَن۔ آ، یہِ گوٚو ژھیٖنہِ پَن۔ ٹھیٖک۔ آ۔ دَپان یِہُنٛد چھُ ووٚنمُت گۄناہ ماتَن۔ اَہَن حظ۔ دوٚپنَس، ہَل اَکہِ لوگنم کرٛالہٕ سُنٛد پَن۔ کَس وَن تور چھُنہٕ واتان زوٚن۔ اَتھ کٔرۍتو تھوڑا وٮ۪ژھنَے۔ دوٚپنَس، ہَل اَکہِ لوگنم کرٛالہٕ سُنٛد پَن۔ ییٚلہِ رۄب العالمیٖن کٲنٛسہِ موت چھُ سوزان، اَہَن حظ۔ أتی چھُ ٹَکھ دِوان تہٕ نِوان۔ اَہَن حظ۔ سُے گوٚو یہِ کرٛالہٕ پَن۔ اچھا، بہٕ چھُس سٲحِل صٲب اَتہِ پٮ۪ٹھ سَنیٛاوُ تۄہہِ، یِم سٲنۍ وٕچھَن وٲلۍ تہِ آسَن سَنیمٕتۍ۔ میٚژِ مِٹۍ یِم تۄہہِ اَنیو اورٕ، تِمَن بَنٲیِو تۄہہِ اَکے آکارٕکۍ بانہٕ۔ اَہَن حظ، آ۔ تۄہہِ بدلووُ نہٕ ڈِزاین یا بدل بانہٕ کینٛہہ۔ نہ، نہ، نہ۔ اَتھ کیٛاہ وجہ؟ اَتھ چھُ وٕنکٮ۪ن یہِ، یہِ تھٮ۪پ پَگاہ یِم چھِ زٕلٕنۍ، اَہَن۔ تھٮ۪پ چھِ بَناوٕنۍ اَکٲے۔ اَہَن حظ۔ نَتہٕ ہٮ۪کہٕ بہٕ سورُے کینٛہہ وٕنکٮ۪ن بَنٲیِتھ۔ مطلب، أکسٕے یَتھ پٮ۪ٹھ ہٮ۪کو أسۍ الگ الگ۔ الگ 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 نقشہٕ یوت چھُ ژَٹُن۔ صحیح۔ آ، بہٕ اوسُس راتھ دۄہَس بَناوان بِگنہِ۔ اَہَن حظ۔ وۄنۍ بہٕ آز بَناوِ وارِ۔ پَگاہ بَناوٕ چایہِ پیالہٕ۔ اچھا۔ آ۔ ییٚکیٛاہ ہٮ۪کہٕ بہٕ جٔجیٖر چِلِم تہِ بَنٲیِتھ۔ وٕچھ سا۔ اچھا، تَلہٕ حظ۔ وٕچھ سا، بہٕ بَناوٕ یہِ چِلِم تہِ۔ یہِ ہٮ۪کہٕ بہٕ ہٮ۪تھ، یہِ وٕنکٮ۪ن دِلَس منٛز یی نا، اَہَن حظ۔ سُہ چیٖز بَناوو أسۍ۔ میٚژ چھِ اَکٲے۔ میٚژ چھِ مانٛڈ اَکٲے کٔرِتھ۔ ییٚکیٛاہ گٔے تَموکھ چٮ۪نہٕ خٲطرٕ چِلِم۔ بیٚیہِ کیٛاہ چھُ بَناوُن؟ ژٕ وَن مےٚ۔ وَن سا، کیٛاہ چھُ بَناوُن؟ تھالہٕ بانہٕ بَنٲیِو حظ؟ تھالہٕ بانہٕ تہِ بَناوَس بہٕ۔ یِم بَتہٕ کھٮ۪نہٕ خٲطرٕ۔ اَہَن حظ، اَہَن حظ۔ سُہ تہِ ہٮ۪کہٕ بہٕ بَنٲیِتھ۔ یَتھ تہِ ہٮ۪کہٕ بہٕ پرٛٮ۪تھ کینٛہہ بَنٲیِتھ۔ یہِ دِلَس ہٮ۪کو وَنہِ دِل۔ گُمان کَرِ دِل۔ اَہَن حظ، آ۔ یہِ دٮ۪ماغَس منٛز یی اَتہِ، مےٚ ہسا چھُ فلٲنۍ چیٖز بَناوُن، سُہ سورُے کینٛہہ بَنہِ۔ میٚژ چھِ اَکٲے۔ ییٚکیٛاہ چھِ پَگاہ تھٮ۪پ لاگٕنۍ نٔو۔ اَہَن حظ۔ آ، یہِ گوٚو بَتہٕ کھٮ۪نُک بانہٕ۔ یَتھ وَنان کاب ٲسۍ برونٛٹھ۔ اچھا، حٲج صٲب، ڈِمانٛڈ چھا یِوان کسٹمرن ہٕنٛدۍ ذٔریعہٕ، اَسہِ ہسا گژھِ فلٲنۍ چیٖز بَنٲوِتھ، اَسہِ ہسا گژھِ فِستٲنۍ چیٖز بَنٲوِتھ؟ آز حظ یِوان۔ آز کیٛاہ کیٛاہ چھِ یَژھان؟ آز چھِ یِوان دَپان، ہے، دۄد تھاوو وارٮ۪ن منٛز، أسۍ ہسا گٔے خراب۔ اَہَن حظ۔ وٕنکٮ۪ن چھُ بوٗر نِوان وارِ لۄکچہِ بَنٲیِتھ، اَہَن حظ۔ یا تِم گِلاس یِوان بَنٲیِتھ، اَہَن حظ۔ تِمنٕے پٮ۪ٹھ چھِ یہِ کٲم وٕنکٮ۪ن دۄد کَران۔ دَپان، ہے، نایلانَن منٛز ہسا گوٚو یہِ خراب۔ اَہَن۔ اگرے یہِ 8 دۄہَن تہِ روزِ یَتھ منٛز، اَتھ منٛز چھُ پَنُن مَزٕ دی پانَے۔ اَہَن حظ۔ اَمہِ، اچھا، ڈَلہِ نہٕ کینٛہہ۔ حٲج صٲب، بِلکُل، تُہٕنٛز کَتھ چھےٚ واریاہ زیادٕ دِلچسپ تہٕ یِمَن منٛز چھُ اَکھ سُہ سبق یُس اَسہِ کِتابَن منٛز لَبہِ کینٛہہ تہِ۔ اَہَن حظ، آ۔ تہٕ تۄہہِ آسَن واریاہ لُکھ وٕچھان۔ زبردست، زبردست۔ کینٛہہ یژھِوٕ تُہۍ وَنُن لُکَن، یِم تۄہہِ وٕچھان آسنو؟ نہ حظ، أسۍ وَنو کیٛاہ وۄنۍ؟ أسۍ کیٛاہ وَنہوکھ؟ یِم کَرن بیٚیہِ کترِ بال استعمال۔ ییٚلہِ یہِ کہِ دٲدۍ دَگہٕ ؤتھۍ نا، اَہَن حظ۔ وٕنکٮ۪ن ژھانٛڈان بَتہٕ کھٮ۪نٕکۍ بانہٕ گٔژھۍ، مگر بَنان چھُنہٕ وٕنکٮ۪ن کُنہِ جایہِ۔ اَہَن حظ۔ وٕنکٮ۪ن چھُ اگرے 50 رۄپیہِ تہِ، 100 رۄپیہِ تہِ منٛگو بانَس، سُہ تہِ دِن، بَنان چھُنہٕ کُنہِ جایہِ۔ کرٛالہٕ ہیوٚت تۄہہِ ترٛاوُن۔ یِم بٕڑٕ بٕڑٕ ٲسۍ کَران، تِم تہِ مۄکلے بِچٲرۍ۔ وۄنۍ چھِ أسۍ، یہِ چھِ 15 گَرٕ چھِ ییٚتہِ۔ گَرٕ پانٛژھ چھِ کَران۔ تہٕ تِمو ژھٕنۍ ترٛٲیِتھ۔ أڑۍ چھِ بدل بدل کار کَران۔ چلو حٲج صٲب، تۄہہِ کٔرٕو دِل کھوٗلِتھ۔ اہن حظ، آ، خۄداے دِل گوٚو واریاہ زیادٕ خۄش۔ خۄداے تھٲینو وارٕ، تۄہہِ تہِ کٔرِنو پَنٕنۍ یٲری، خۄداے اَسہِ تہِ کٔرِنۍ یٲری زیادٕ زیادٕ۔ آمیٖن۔ تہٕ وٕچھن والٮ۪ن تہِ وٕچھن والٮ۪ن تہِ کٔرِنۍ یٲری، بوزن والٮ۪ن تہِ کٔرِنۍ یٲری، آمیٖن۔ ویٖڈیو بَناوَن والٮ۪ن تہِ یٲری۔